اما کمہِ حالہٕ وٲژ جناب زینب؟ کانٛہہ مقتل نگار چھُنہٕ لیکھان ییٚلہِ جناب زینب وٲژ، یہِ ٲس پادشاہ، بلکہِ کیٛاہ دپان، ییٚلہِ جناب زینب مدیٖنہٕ وٲژ، یہِ کیٛاہ ٲس کٔرمٕژ؟ بٲے مرگن ٲس کٔرمٕژ فقیٖر، بٲے مرگن ٲس کٔرمٕژ اسیٖر، کانٛہہ ما اوسُس روٗدمُت؟ مگر ییٚلہِ دربارِ یزیٖدس منٛز جناب زینب ٲس، اتی کیٛاہ دوٚپُن؟ گۄڈے پھیٖر بٔڈِ بابس کُن، دوٚپنس، بٔڈِ بابا، ہے، ژےٚ چھے نا پتہ، ییٚلہِ ہا کانٛہہ اسیٖر اوس گژھان، پتہٕ اگر کانٛہہ مخدرات آسہِ، سُہ اگر بڑِ خاندانٕچ آسہِ، ژٕ اوسُن سُہ باحشمت گرٕ سوزان، ژٕ اوسُکھ دپان، أمِس کٔرۍزیو احترام، یہِ نہٕ أمِس بے حرمتی کرکھ۔ مگر جناب زینبن دوٚپنس، بابا، ہے بٔڈِ بابا، وَلہٕ آز وٕچھکھا زینبُن حال۔ مگر میٲنِس، ہے بٔڈِ بابہٕ، ہے مےٚ وَن تہٕ، میٲنِس بابس چھا خبر لٔجمٕژ؟ زینب چھِ اسیٖر گٔمٕژ، زینبس چھِ بٲے کاروانس ڈاس گوٚمُت۔ مگر آلو دیُت گۄڈٕنیُک جناب زینبن، وۄدُن ما مشکل کشا باب۔ نہ مےٚ کیٛاہ میانہِ بابہٕ، مےٚ ہسا شامن تمام کوٚر میانہِ۔ نسا کیٛاہ مشکل وٕچھا بابس لٔج نا خبر، نتہٕ کورِ ما، ہاے، ہاے، ہاے۔ بابنو تورا بن یہِ کیٛاہ آب؟ زینب بوے مرگن فقیٖر کٔرمٕژ چھِ بابو نتہٕ کورِ۔ تورا بن یہِ کیٛاہ آب؟ نسا ژےٚ خبر گٔیی نا معجزٕ نُما بابو نتہٕ کورِ۔ کوٗر کس باوِ پنٕنۍ دٲدۍ؟ ہے، أمِس آسان اُمید یہِ بابہٕ بوزٮ۪م۔ ژٕ بابہٕ فقط یہِ تہٕ مےٚ چھُ اکوے دود ژےٚ ونُن، نتہٕ یی ہیمت پنٕنۍ۔ زینبن آسٮ۪س ووٚدمُت، اکھ آلو آسنس رس رس دیُتمُت۔ نسا باب رژھن کورٮ۪ن یی بنان چھا مالِنیو۔ بہٕ ونَے اکُے دود، زینبس ما اوس آفتاب تہِ محرم؟ بہٕ دٔکرووُس أکی دٲدۍ، سُہ ونہٕ ہا میانہِ بابہٕ کربلا۔ مگر مختصر وقتس منٛزٕے۔ مگر جناب زینبس چھُ وۄنۍ نیرُن کوٚت؟ اتہِ پٮ۪ٹھ چھُس وۄنۍ نیرُن مدیٖنہٕ۔ مگر جناب زینب کیٛاہ ودان؟ بس یِم زٕ مِصرٕ ون ییٚمہِ وانہِ ہٕنٛدِ۔ ودان بہٕ تنہا روٗزُس نا پانو۔ نسا مےٚ ما زِندٕ حضرت عباس چھُ میانہِ پانو۔ نہ یِم زٕ مِصرٕ کمہِ حالہٕ ونان؟ بہٕ بے کٲس وان کس مالِنیو۔ میون گوٚو کس مالِنیو۔ نہ بابس ژھانڈان، کیٛاہ ونان جناب زینب، بہٕ دِمہٕ نانا بابس مالِنیو۔ کورِ شیبیک، کورِ چھِ بیٚیہِ کس مالِنیو۔ وصلی اللہ۔ بہٕ دِمہٕ نانا بابس مالِنیو۔ کورِ چھِ بیٚیہِ کس مالِنیو۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ۔ یا لیتنا کنا معکم فنفوز فوزا عظیما۔ الہی بحق الحسین و جدہ و ابیہ و امہ و اخیہ، نجنا من الغم الذی نحن فیہ، نجنا من الکرب الذی نحن فیہ۔ الہی خداوند، اسہِ کر اطاعت و بندگی کرامت، اسہِ کر عفو سیئات، سانٮ۪ن عیوبن کر ستر، توفیق توبہ و انابہ کر کرامت، از سلب ایمان دِ نجات، عاقبت سون کر محمود، سکرات موت کر آسان، سٲری منازل قبر و قیامت کر آسان۔ بابا با پیغمبر و اہل بیت طاہرین کر محشور، سفر مسافرین کر بے خطر، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین، حوائج حاضرین، حوائج سائلین تھٲیزِ روا۔ الہی خداوندا، یتھ ماہِ محرمس منٛز، ماہِ صفرس منٛز پننٮ۪ن نیک مقربین بندن عطا کرکھ، تمہِ منٛز کٔرزٮ۪س بوٚڑ حصہٕ عطا۔ الہی خداوندا، از نارِ جہنم کٔرزِ اسہِ آزاد، بہشت کٔرزِ روزی، سٲنۍ ناو کر محو از دیوانِ اشقیا، درج کر در دیوانِ صلحا، درج کر در دیوانِ شہدا۔ الہی خداوندا، یتھ محرمس منٛز، یتھ اربعینس منٛز پننٮ۪ن زائرینن عطا کرکھ، واسطہٕ چھِ حضرت زہرا سُنٛد، اسہِ کٔرزِ تمہِ منٛز بوٚڑ حصہٕ عطا۔ زیارتِ 14 معصومین پاک کٔرزِ نصیب، حج بیت اللہ کٔرزِ نصیب۔ الہی خداوندا، دُنیہکِس یتھ یتھ خطۂ زمینس پٮ۪ٹھ یہِ حضرت زہرا سُنٛد عزا چھِ برپا گژھان، حضرت سید الشہداء سُنٛد عزا چھِ برپا گژھان۔ الہی خداوندا، یتھ علاقس سان، یتھ محلس سان، یِمن گامس سان، الہی خداوندا، سارنٕے ہٕنٛدِس جانس، مالس، عزتس، ناموسس کٔرزِ پنٕنۍ حفاظت۔ الہی خداوندا، وتہِ وتہِ چھُکھ بندے عاصیس گۄنہگارس تہِ التماس دعا کوٚرمُت، یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ یِمن اولاد دِتمٕتۍ چھِ، تِمن تھاو اولادن ہُنٛد سایہِ بحال۔ ییٚمہِ سالُک فصلِ کٲمل کٔرزِ عطا۔ یِمن نہٕ روزگار مےٚ حقیٖرس سان کٔرزٮ۪کھ عزتُک روزگار عطا۔ یِمن روزگار دیُتمُت چھُے، تِمن کر وسعتِ رزق عطا۔ الہی خداوندا، سانہِ عہدٕ کرُن سون امام ظہور۔ تسٕنٛدِ دیٖدار سٕنٛدۍ کر وانہِ گۄناہ گار چشمہٕ پُر نوٗر۔ بحرمة الثواب الفاتحة۔ بسم الله.